نہیں تھا۔ پھر حسینہ دکھاتی۔ Visible comments. وۄنۍ کوٚرُکھ پانٛژو کوٚرُکھ جویِن، ہا؟ السلام علیکم یارو، ٹھیٖک چھُوا؟ گرِ چھِو سٲری ٹھیٖک؟ میون یار لایِو گژھو، بیٚیہِ کیٛاہ؟ وٕنکیٚنَس چھِنہٕ جویِنٕے کران کانٛہہ یار۔ سینہ چبھتی ہے کیوں بات پہ، سینہ چبھتی ہے۔ سمیہ بانو، ہاے۔ ٹھیٖک چھُکھا؟ گرِ ٲسۍ یِمَے تنٛگ یار، مےٚ ووٚن چکرس گژھو یار، اَپٲری کرو لایِو۔ شیٖنَس مگر الگٕے مَزٕ یِوان یار کھٮ۪نَس۔ کیٛاہ وَنان یار، تُہٕنٛدِس علاقَس منٛز چھا آز سردی کِنہٕ نہ؟ شیٖن کوٗتاہ پیوٚمُت اورٕ؟ کی ہر بات تم۔